خطبس منٛز فرمو نبی رحمت صلی اللہ علیہ وسلمو زِ مُسلمانو، اکھ مُبارک رٮ۪تھ چھُ یِنہٕ وول، یتھ ماہِ صیام ناو چھُ۔ پتہٕ فرمووُکھ، امہِ رٮ۪تٕکۍ روزٕ چھِ فرض۔ اتھ رٮ۪تس منٛز چھُ پروردگار نفل عبادتس فرضُک ثواب دِوان اور فرض عبادت ادا کرنس چھُ 70 فرض ثواب دِوان۔ تتھ فرمو نبی علیہ السلامو، "ان فی المال لحقا سوى الزکوٰۃ"، مالس منٛز چھُ یہِ زکوٰۃ ورٲے تہِ غریٖبن ہُنٛد حق۔ چاہے پتہٕ صدقہ فطر نیٖتو، صدقات نافلہ نیٖتو۔ حضرت علی رضی اللہ تعالیٰ عنہ اور حضرت عبداللہ ابن عمر رضی اللہ عنہ فرمو، لُکو، ییٚلہِ پروردگارن مٲلی وسعت عطا کٔر، تیٚلہِ گژھِ صدقہ فطرس منٛز تہِ وسعت کرٕنۍ۔ کشمیر لائف میں آپ کا خوش آمدید۔ میں ہوں مسعود حسین۔ یہ رمضان ہے اور ہم رمضان میں ہیں۔ آج کی اس نشست میں ہم نے ایک خصوصی مہمان کو دعوت دی ہے۔ پچھلے سال بھی انہوں نے آپ سے بات کی، جناب قاضی عمران صاحب۔ آج ہم بات کریں گے جو ماہ رمضان میں صدقات اور خیرات کا سلسلہ جو ہے، جس کو کشمیر کے سماج نے سکڑ کے ماہ رمضان میں ہی لایا ہے، اس پر بات کریں گے۔ قاضی صاحب، السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تو شروعات اس بات سے کریں گے عمران صاحب کہ یہ جو صدقات اور خیرات کا ٹریڈیشن، حکم بھی ہے، یہ مطلب اسلام میں، تو یہ ایسا کیوں لگتا ہے کہ سارے لوگ یہ سمجھتے ہیں کہ صدقات ماہ رمضان میں ہی ہونے چاہیے؟ بہت اچھا۔ بسم اللہ الرحمن الرحیم۔ محترم مسعود صاحب، آپ نے اس سال اس رمضان میں مجھے جس موضوع پر لب کشائی کرنے کا موقع دیا ہے، وہ بہت اہم، سمجھنے کے قابل اور عمل کرنے کے اعتبار سے بہت ہی مفید موضوع ہے۔ اللہ کرے کہ میں بات مناسب انداز میں پیش کر سکوں اور ہمارے ناظرین، ہمارے سامعین کو عمل کرنے میں آسانی پیدا ہو۔ جو آپ نے مسئلہ پوچھا، صدقات، زکوٰۃ، خیرات، ایک وسیع موضوع ہے۔ پہلی بات، بنائے مسلمانی یا جن چیزوں پہ ہم یہ کہتے ہیں، خود نبی علیہ الصلوٰۃ والسلام کا ارشاد بھی اس میں موجود ہے، بخاری میں انہوں نے روایت بھی کی ہے، امام بخاری نور اللہ مرقدہ نے کتاب الایمان میں، کہ اسلام کی پانچ بنیادیں ہیں۔ توحید، رسالت، پہلی بنیاد، دوسری بنیاد نماز، اور ایک بنیاد رمضان، حج اور زکوٰۃ۔ تو میں نے زکوٰۃ کو جوڑ الگ کر دیا۔ اس کا مطلب کیا ہے کہ پانچ چیزیں، پانچ الگ الگ فریضے ہیں۔ دیکھیے، ہم رمضان کو نماز کے ساتھ جوڑ نہیں سکتے ہیں۔ نماز ایک الگ فریضہ ہے، رمضان کے روزے الگ فریضہ۔ نمازوں کا تعلق دنوں سے ہے، رمضان کا تعلق رمضان کے مہینے سے ہے۔ اسی طرح زکوٰۃ کا تعلق انسان کے مال کے ساتھ ہے، وہ بھی سالانہ بنیادوں پر۔ لیکن شاید وہ، چونکہ ہم کمزور ہیں، آپ کی بات پہ آ جاتے ہیں، ہم نے اس کو جوڑ کیوں دیا، نتھی کیوں کیا ہم نے اس کو رمضان کے ساتھ؟ مطلب نماز تہِ چھِ وۄنۍ، نماز، روزٕ، صدقہٕ، صدقہٕ، یہِ چھُ سورُے رمضان زکوٰۃ۔ یہِ چھُ بنیومُت مُسلمانن ہُنٛد رٮ۪تھ۔ صحیح۔ اصل اتھ چھِ یِہے اصلاح کرنٕچ ضروٗرت۔ نماز چھِ فرض پوٗرٕ ؤریَس، رمضانٕکۍ روزٕ چھِ فرض رمضان کِس أکِس رٮ۪تَس، اور زکوٰۃ چھِ فرض مالَس۔ وۄنۍ کیٛازِ چھِ کران؟ تہِ تہِ کرو عرض، پَزیٛا کرُن؟ تہِ تہِ کرو عرض۔ اصلَس منٛز چھِ کُنہِ ساتَن ذہنَس منٛز یِوان اکھ روایت، یُس حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ نقل کٔرمٕژ چھِ، حدیث پاک چٮ۪ن سارنٕے کِتابَن منٛز چھُ موجوٗد کہ نبی علیہ السلامو دیُت خطبہٕ رمضان شروع گژھنہٕ برونٛٹھ، اور تتھ خطبس منٛز فرمو نبی رحمت صلی اللہ علیہ وسلمو زِ مُسلمانو، اکھ مُبارک رٮ۪تھ چھُ یِنہٕ وول، یتھ ماہِ صیام ناو چھُ۔ پتہٕ فرمووُکھ، امہِ رٮ۪تٕکۍ روزٕ چھِ فرض۔ اتھ رٮ۪تس منٛز چھُ پروردگار نفل عبادتس فرضُک ثواب دِوان۔ اور فرض عبادت ادا کرنس چھُ 70 فرض ثواب دِوان۔ زکوٰۃ دِنۍ چھِ فرض، یہِ چھُ فرض۔ أمۍ کٲشِر سمجھ، دوٚپُن، یہِ چھُ فرض نکھٕ والُن۔ چھُنہ صلاح رمضانسٕے منٛز والہٕ نکھٕ، تاکہِ أکِس فرضس میلٮ۪م 70 ہُنٛد ثواب۔ یہِ جذبہٕ چھُ اصل۔ لیکن امیُک نۄقصان اکھ تہِ چھُ۔ سُہ نۄقصان کیٛاہ چھُ؟ غریٖب ما چھُ صرف رمضانسٕے آسان؟ یہِ چھُ غریٖب پوٗرٕ ؤریَس۔ أمِس دَپو، ژٕ روز 11 رٮ۪تَن فاقے، اَسہِ دِ رمضان یِنہٕ، أسۍ دِموے ژےٚ تَمہِ ساتہٕ زکوٰۃ، تَمہِ ساتہٕ صدقات، تاکہِ اَسہِ میلہِ 70 گنہٕ زیادٕ ثواب، ژٕ روز تہٕ 11 رٮ۪تَن فاقے۔ یہِ تصور چھُنہٕ اصل کینٛہہ۔ تو زکوٰۃ کا تعلق اصل میں مال کے ساتھ ہے۔ آپ صاحب نصاب کب بنے؟ تو جوں ہی آپ صاحب نصاب بنے، آپ زکوٰۃ ادا کر دیجئے۔ اگر آپ رمضان میں بنے تو بہت اچھا، رمضان میں نہیں بنے، شوال میں کوئی بنا ہے، محرم میں کوئی بنا ہے، ربیع الاول میں کوئی بنا ہے، جس مہینے میں وہ صاحب نصاب بنا ہے تو اس وقت اپنے مال کی وہ حساب کر لے گا اور زکوٰۃ ادا کرے گا۔ غرض، رمضان کا تعلق رمضان کے روزوں کے ساتھ ہے، زکوٰۃ کا رمضان کے ساتھ کوئی باضابطہ تعلق نہیں۔ البتہ لوگ جو جوڑ رہے ہیں، وہ جوڑ رہے ہیں اپنے حساب کی وجہ سے، کیونکہ حدیث میں نبی نے فرمایا فرض، لیکن اس میں بھی ذہن میں رکھنی چاہیے بات، کبھی کبھی آدمی اس ثواب کے حاصل کرنے میں تاخیر کا بھی شکار ہو جاتا ہے۔ مثلاً میرے اوپر فریضہ عائد ہو جاتا ہے، ہم ربیع الاول میں مجھے مال میں زکوٰۃ دینی تھی، لیکن میں نے انتظار کر دیا۔ کیا پتہ میں اس سے پہلے ہی مر جاؤں، کیا پتہ میرا مال ہی ختم ہو جائے رمضان کے انتظار میں، تو میں ایک فریضہ ادا کرنے سے رک گیا، میں ایک فریضہ ادا نہیں کر پایا اس تصور میں، ولہٕ بہٕ دِمہٕ رمضانس منٛز، دِنۍ ٲس ربیع الاولس منٛز، دِنۍ ٲس ربیع الثانیس منٛز، مگر بہٕ چھُس پراران بہٕ دِمہٕ وۄنۍ ماہِ مبارکس منٛز۔ اگر بہٕ ییٚمہِ دُنیا درٛاس، میٲنۍ وٲرِث دِنا میٲنۍ زکوٰۃ؟ اگر مےٚ مالسٕے کینٛہہ ہیوٚر بۄن گوٚو، بہٕ ہٮ۪کا پگاہ رمضانس منٛز زکوٰۃ دِتھ؟ بہٕ زن اوسنس پروردگارن یِتھ پٲٹھۍ بدلیو، پلٹہٕ کھیوٚو حالاتو، بہٕ روٗدُس نہٕ زکوٰۃ دِنہٕ وول کینٛہہ۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ کٲنٛسہِ حفاظت، بہٕ بنیوس زکوٰۃ رٹن وول۔ تو اس لیے ییٚمہِ ساتہٕ تہِ انسانس پٮ۪ٹھ زکوٰۃ فرض گژھِ، یہِ گژھِ اَمی ساتہٕ ادا کرٕنۍ، تِکیازِ زکوٰۃُک فلسفٕے کیٛاہ چھُ؟ أمِس غریٖبہٕ سٕنٛز مدد آوری، أمِس غریٖب سُنٛد تعاوُن، اور یہِ تعاوُن چھُ رمضانس منٛز تہِ کرُن، یہِ تعاوُن چھُ رمضان ورٲے تہِ کرُن حض۔ اس لیے پزِ اسہِ پننِس مالس نگرٲنی کرٕنۍ، پننِس مالس حساب کرُن، اور پننہِ مالُک حساب کٔرِتھ، ییٚمہِ ساتہٕ مےٚ سُہ حساب بنان چھُ، یُس مےٚ حولانِ حول، یعنی میٲنِس مالس پٮ۪ٹھ گژھِ ؤری گژھُن، میون مالدار بننس گژھِ ؤری گژھُن، یُتھُے سُہ مےٚ گوٚو، امہِ پتہٕ گژھِ انسان زکوٰۃ ادا کرُن۔ یُس زن ماہِ رمضان آسان چھُ، اتھ منٛز چھِ یوٗجولی چھِ صدقات، صدقاتن خٲطرٕ چھُنہٕ کانٛہہ کیلنڈر مُقرر اسلامس منٛز۔ صدقہٕ ہیٚکہِ کُنہِ ساتہٕ تہِ دِتھ، دۄہے تہِ دِتھ، ماہِ رمضانس منٛز دِتھ، عیٖذ دۄہ دِتھ، کُنہِ تہِ دۄہ۔ مگر زٕ چیٖز چھِ یِمن زن ہُنٛد، اکھ چھُ صدقہ فطر، سُہ چھُ ایسینشلی أتھۍ ماہِ رمضانس منٛز۔ مگر أسۍ کرو کتھ صدقہ فطرس پٮ۪ٹھ پتہٕ۔ مگر چوٗنٛکہِ معاملہٕ ووٚتھ زکوٰۃُک، تہٕ عمران صٲب، یہِ ؤنۍتو تیٚلہِ، یہِ اَمیُک نِصاب کیٛاہ چھُ تہٕ صاحبِ نِصاب کَس وَنو؟ صحیح کَتھ چھِ۔ یِم اَسہِ فریضہٕ ادا اَسہِ پٮ۪ٹھ لٲزِم آمٕتۍ چھِ کرنہٕ، تَتھ منٛز آو نماز، تَتھ منٛز آو روزٕ، تَتھ منٛز آو حج۔ اگر أسۍ سَنو، یِم چھِ ژور عبادات، نماز تہٕ روزٕ۔ اَتھ منٛز چھُ سون بدن استعمال گژھان، چندس چھنہٕ فرق کِہیٖنۍ اَمہِ سۭتۍ۔ زکوٰۃ، اَتھ منٛز چھُ سون مال استعمال گژھان، بدنی چھنہٕ اَتھ منٛز کانٛہہ انرجی خرٕچ گژھان اَسہِ کینٛہہ۔ حج، اَتھ منٛز چھُ مال تہِ گژھان خرٕچ اور بدنی مشقت تہِ چھِ گژھان۔ یِمن چھِ وَنان أسۍ مٲلی عبادت یا بدنی عبادت۔ کینٛہہ چھِ مٲلی، کینٛہہ چھِ بدنی، کینٛہہ چھِ دۄشوَے۔ یُس یہِ زکوٰۃُک تعلق چھُ، زکوٰۃُک تعلق چھُ مالس سۭتۍ۔ اس لیے چھُنہٕ پرٛٮ۪تھ کانٛہہ مُسلمان اَمہِ فریضُک مستحق بنان کینٛہہ، بلکہِ تِمے مُسلمان یِمن نِش مال آسان چھُ، یتھ شریعت مال مانان چھِ۔ شریعت چھِ مال مانان کینٛژن چیٖزن۔ نمبر 1 سۄنس، نمبر 2 چاندِ، یُس اصل کرنسی چھِ۔ آز تہِ چھُ دُنیاہس منٛز أتھۍ کرنسی مانان، اگرچہِ اتھ بُتھِ کاغذی نوٹ آمُت چھُ، ورنہ چھُ دُنیاہس منٛز آز تہِ یِم تہِ ٹریڈ گژھان چھِ، تتھ چھُ بُنیاد یِہوٚے سۄن چاندِ آسان۔ سۄن، اتھ چھُ مانان مال، چاندِ، اور یِتھے پٲٹھۍ یتھ مُلکس منٛز سُہ روزان آسہِ، امہِ مُلکٕچ یُس کرنسی تٔمِس نِش چھِ، یہِ کرنسی تہِ چھُ مال۔ اور امہِ علاوٕ کانٛہہ نفر ییٚلہِ تہِ کُنہِ چیٖزٕچ تجارت کرِ، سُہ پتہٕ بانن ہٕنٛز تجارت کرِ، بیٚیہِ کُنہِ چیٖزٕچ تجارت کرِ، یہِ سورُے سامانِ تجارت، یِمن ژۄن چیٖزن پٮ۪ٹھ چھُ شریعت دپان، ژےٚ چھے زکوٰۃ دِنۍ، سۄنس، چاندِ، نقد کرنسی ٲسی، اور بیٚیہِ اگر ژٕ کُنہِ چیٖزٕچ تجارت آسکھ کران، کانٛہہ چھُ کِتابن ہٕنٛز تجارت کران، کانٛہہ چھُ ترٛامٕچ تجارت کران، کانٛہہ شِسترٕچ تجارت کران، مُختٔلِف چیٖز یِم تہِ مارکیٹس منٛز چھِ، کھٮ۪ن چٮ۪نٕکۍ چیٖز چھِ، یِمن سارنٕے چیٖزن، پرٛٮ۪تھ کانٛہہ ییٚمہِ ساتہٕ بچہِ کانٛہہ زٮ۪وان چھُ، یہِ چھُ زٮ۪وان غریٖب۔ اَمہِ پتہٕ چھُ أمِس شریعت اجازت دِوان، ژٕ ہٮ۪ککھ مال کمٲوِتھ، کِتھ پٲٹھۍ کمٲوکھ، ژےٚ ہدیہِ میلی یا کیٛاہ میلی یا۔ یُتھُے یہِ بچہِ بالغ گوٚو، اَسہِ پزِ اصلی پرٛٮ۪تھ کٲنٛسہِ سَنُن، یِم أسۍ اکثر بیشتر اَتھ منٛز کمزوری گٔمژٕ چھِ، زِ اَسہِ چھَنہٕ پتہٕے بہٕ کر چھُس صٲحبِ نصاب بنیومُت۔ صحیح۔ یہِ چھَنہٕ اَسہِ پتہٕے آسان۔ بالکل کٕہٕنۍ بچہِ چھُنہٕ مالدار زٮ۪وان۔ یہِ چھُ مالدار گرس منٛز زٮ۪وان، یہِ چھُ مُمکِن، لیکن پانہٕ چھُنہٕ یہِ مالدار آسان کینٛہہ۔ اَمہِ پتہٕ پزِ مالٮ۪ن ماجٮ۪ن تہِ یہِ ذہنس منٛز تھاوُن زِ أسۍ یِم بچس چیٖز، مثلاً آز چھِ سیوِنٛگ کران بچہٕ سٕنٛدِ خٲطرٕ، یا بٔچی آسہِ أمۍ سٕنٛدِ خٲطرٕ چھِ گولڈ وغٲرٕ کینٛہہ تھاوان ہٮ۪تھ أسۍ، اور أمۍ سٕنٛدِ نیت، یہِ چھُ أمۍ سُنٛدُے سامان تہِ آسان۔ یُتھُے یہِ بالغ گژھِ، یَتھ عمرِ منٛز یہِ بالغ گوٚو، اَمہِ ساتہٕ پزِ مٲلِس ماجہِ یہِ خیال تھاوُن زِ آز سپُد سون بچہٕ بالغ، یہِ گوٚوا بالغ وۄنۍ غریٖب کِنہٕ یہِ گوٚو بالغ مالدار؟ اَتھ چھُ یہِ ضروٗری کَرُن۔ اکثر بیشتر چھِنہٕ سٲنۍ والدین اَتھ پٮ۪ٹھ فِکر کَران کینٛہہ حظ۔ یہِ گوٚوا بَچہٕ بالغ، مالدار ٲسِتھ، اوٚتانۍ اوس یہِ مثلاً، بہٕ کَرٕ مِثال اَکھ عرض، مول چھُ مالدار، أمِس زاو بَچہٕ، أمۍ بَچہٕ روٚچھ، پولُن، لیکھنووُن، پَرنووُن، یہِ گوٚو بالغ۔ یَتھ عُمرِ منٛز یہِ گوٚوا 10 وُہُر گوٚوا بالغ، 12 وُہُر گوٚوا بالغ، 15 وُہُر گوٚو، ییٚمہِ ساتہٕ یہِ بالغ گوٚو، مذہبی اعتبار گوٚو یہِ بالغ، مثلاً أسۍ نِمو یہِ حظ گوٚو 12 وُہُر بالغ۔ یُتھُے یہِ بالغ گوٚو، وۄنۍ گژھِ میٲنۍ ملکیت الگ، وۄنۍ چھُ میون مال میون، میون بچہٕ چھُ فی الحال غریٖب، اگر نہٕ أمِس نِش کِہیٖنۍ چھُ، لیکن مےٚ چھِ أمۍ سٕنٛدِ خٲطرٕ سیوِنٛگ کٔرمٕژ یا أمِس چھِ تِم چیٖز گٔمٕتۍ جمع، یِم رِشتہٕ دٲری منٛز اورٕ یورٕ أسۍ کران چھِ، تِم ہدیہِ تحفہٕ وغٲرٕ دِوان۔ یہِ چھُ یِمے ژورے یِمے چیٖز، أمِس آسہِ سۄن میلیومُت، رۄف میلیومُت، نقد پونٛسہٕ، یِمے ترٛےٚ چیٖز ہٮ۪کن أمِس میلِتھ۔ اَمہِ اعتبارٕ چھُ یہِ مالدار بنیومُت۔ أمِس چھُ أزکہِ پٮ۪ٹھ طے کَرُن زِ میون بَچہٕ گوٚو وۄنۍ بالغ اور یہِ گوٚو بالغ مالدار بٔنِتھ، یہِ گوٚو نہٕ بالغ غریٖب بٔنِتھ۔ بیٛاکھ بَچہٕ چھُ، تٔمِس چھُے نہٕ کینٛہہ، یہِ گوٚو بالغ، یہِ چھُ غریٖب، یہِ چھُ پَکان برونٛٹھ برونٛٹھ، أمۍ کٔر محنت مشقت، پوٚرُن لیوٚکھُن، مگر یہِ روٗد نہٕ مالدار زٕہٕنۍ تہِ۔ اَکھ وقت ووت، یہِ لوٚگ پانہٕ کَماونہِ۔ وۄنۍ کَرِ یہِ طے، بہٕ چھُسا وۄنۍ، بہٕ کَمہِ دۄہ بَنیوس مالدار؟ ییٚمہِ دۄہ یہِ مالدار بَنیو، مثلاً، یہِ حظ بَنیو اَکہِ تٲریٖخ مالدار، أمِس نِش آو مال یا پَتہٕ وَتہٕ پٮ۪ٹھ اوس مال، یہِ گوٚو مالدار بٔنِتھ، وۄنۍ گژھِ أمِس پٮ۪ٹھ طے زِ سۄن کوٗتاہ چھُے، رۄف کوٗتاہ چھُے، نقد کرنسی کۭژاہ چھے۔ یُس اَسہِ اَکھ زمانہٕ اگر تھوڑا سا نصاب چھُ شریعتن طے کوٚرمُت پانہٕ نبی علیہ السلامو، زٕ چیٖز، نمبر 1 سۄن، نمبر 2 چٲنٛدۍ۔ سۄن 10 دینار اور چٲنٛدۍ 200 درہم۔ نبی علیہ السلامن زمانہٕ اوس یہِ کرنسی، تتہِ ٲس کرنسی زٕ چلان۔ اکھ ٲس کرنسی چلان اشرفی، یُس سۄنہٕ سٕنٛز اشرفی ٲس، یِم ٲسۍ دینار، بیٚیہِ ٲس چلان چاندِ ہٕنٛز اشرفی۔ 10 دینار تہٕ 200 درہم، یِمن اوس ویلیو برابر۔ یعنی اچھا۔ اگر بہٕ بازر گژھٕ ہا، مےٚ حظ اوس کپرٕ تھان اَنُن مثالہِ پٲٹھۍ، یا اوسُم کانٛہہ جانور ہیوٚن، بہٕ گوس منڈی منٛز گوس بہٕ، یِمو کوٚر طے، اَتھ حظ چھِ 10 دینار قۭمتھ سۄنہٕ سٕنٛدۍ۔ مےٚ دوٚپمَکھ، مےٚ چھِنہٕ 10 دینار کِہیٖنۍ، تَتھ ٲس تٔتی برابر طے، تیٚلہِ دِ 200 درہم۔ 10 دینار تہٕ 200 درہم، یِمن اوس قۭمتھ برابر۔ یِمن اوس نہٕ قۭمتھ ہیوٚر بۄن۔ یعنی یَتھ جایہِ 10 دینار ہٮ۪کہٕ ہا نہٕ بہٕ دِتھ کینٛہہ، بہٕ ہٮ۪کہٕ ہا 200 درہم دِتھ۔ بہٕ ہٮ۪کہٕ ہا نہٕ 200 درہم دِتھ کینٛہہ، بہٕ ہٮ۪کہٕ ہا تیٚلہِ 10 دینار دِتھ۔ یہِ روٗد واریاہَس کالَس، پَتہٕ گوٚو یہِ کنوٲٹ، درہم دینار گوٚو کنوٲٹ، یہِ آو تولَن منٛز۔ اَکھ زمانہٕ۔ اَتہِ گٔے یِم کنوٲٹ 10 دینار سۄن، یہِ حظ بَنیو 7.5 تولہٕ سۄن۔ اچھا۔ مگر چھُ وٕنہِ تہِ کرنسی۔ اور یہِ 200 درہم، یہِ گوٚو تبدیٖل تہٕ یہِ بَنے 52.5 تولہٕ چٲنٛدۍ۔ مگر قۭمَتھ چھُ یِمَن دۄشوٕنی برابر۔ قۭمَتھ چھُ یِمَن دۄشوٕنی۔ پَتہٕ گوٚو ییٚمہِ ساتہٕ یہِ کاغذی نوٹ آو، کاغذی نوٹَس پٔتۍ کِنۍ آو سۄن۔ اَتھ کھوٚت قۭمَتھ، چٲنٛدۍ گٔے ڈاوُن۔ مگر ہُتہِ دورِ نبویَس منٛز چھُ یہِ قۭمتہٕ اعتبار برابر اوسمُت۔ 7.5 تولہٕ سۄن، 52.5 تولہٕ چٲنٛدۍ، یا 10 دینار سۄن تہٕ 200 درہم چٲنٛدۍ، یِم چھِ قۭمتہٕ اعتبار برابر ٲسمٕتۍ۔ مگر پتہٕ ییٚلہِ بۄن بۄن زمانہٕ گوٚو، اَتھ منٛز کھیٚیہِ سۄنَن وۄٹھ، یِتھ پٲٹھۍ یُہُس گوٚو۔ چٲنٛدۍ ٲس واریاہ پتھ گٔمٕژ، مگر یُہُس لوٚگ چاندِ تہِ کیٛاہ تام تُہنٛدِ دۄیہِ خٲر دَکہٕ، سُہ تہِ گوٚو واریاہ ہیوٚر پانَس کھٔسِتھ۔ تہٕ غرض، ییٚلہِ صرف سۄن آسہِ، تیٚلہِ گوٚو یِہوٚے 7.5 تولہٕ سۄن، یُس تقریٖباً 87 گرام آس پاس أزکِس دورس منٛز بنان چھِ۔ اور 52، اگر چٲنٛدۍ آسہِ، 52.5 تولہٕ چٲنٛدۍ، تقریٖباً 612 گرام علاوٕ علاوٕ، 612 گرام بیٚیہِ تہِ کینٛہہ ملی گرام۔ وۄنۍ آیہِ کرنسی۔ اَمہِ پتہٕ یہِ ترٛیٚیِم چیٖز کرنسی۔ نصاب چھِ یِمے زٕ۔ نصاب چھِ یِمے زٕ۔ نبی رحمت صلی اللہ علیہ وسلم مُبارک زمانس منٛز چھُ یِمن دۄن نصابن قۭمتھ کُنُے۔ مگر ییٚلہِ یہِ مےٚ نِش ووت، یِمن نصابن چھُ قۭمتھ الگ۔ ییٚتہِ چھُ آسمان زٔمیٖن فرق۔ کتہِ 612 گرام چٲنۍ تہٕ کتہِ 87 گرام سۄن۔ اتھ چھُ بالکل، ہُہ چھُ زٔمیٖنس، ہُہ چھُ آسمانس پٮ۪ٹھ۔ پتہٕ مُکمل غور فکر کرنہٕ پتن، غور فکر، چونکہ نبی علیہ السلام مُبارک زمانس منٛز چھُ اکُے نصاب، چھِ یِم زٕ چیٖز، مگر یِمن چھُ قۭمتھ برابر۔ لیکن ییٚمہِ ساتہٕ بہٕ آز أزکِس دورس منٛز وٕچھان چھُس، مےٚ چھُ یِمن دۄن چیٖزن قۭمتھ الگ الگ۔ اگر بہٕ چٲنٛدۍ وٕچھِ، اتھ چھِ مےٚ اکھ قۭمتھ بنان۔ اگر بہٕ سۄن وٕچھِ، اتھ چھِ مےٚ بیٛاکھ قۭمتھ بنان۔ تہٕ بہت غور فکر کرنے کے بعد یِم شریعتٕکۍ رمز شناس چھِ، اتھ کرنسی مُتعلق کیٛاہ سونٛچہٕ ہا بہٕ؟ تہٕ خاص پٲٹھۍ امام اعظم رحمہ اللہ یا باقٕے فقہا یِم چھِ، تِم چھِ فرماوان زِ زکوٰۃ کیٛاہ چھِ؟ فرمووُکھ عبادت۔ دوٚیِم چیٖز یُس تُہنٛدِس ذہنس منٛز آسہِ سوال، زکوٰۃ ہُنٛد فلسفہٕ چھُ، سُہ فلسفہٕ کیٛاہ چھُ؟ پننِس مالس منٛز غریٖب شریٖک کرُن۔ یُس یہِ معٲشی عدم استحکام گژھان چھُ، ییٚمہِ سۭتۍ پتہٕ واریاہ مسٲیِل پٲدٕ گژھان چھُ، تِکیٛازِ ییٚمہِ ساتہٕ گیپ اکھ گژھان چھُ، مالدٲری ہٕنٛز سطح چھِ تھٔز گژھان، غُربتٕچ سطح چھِ بۄن گژھان، اَمہِ پتہٕ چھِ جرٲیِم پٲدٕ گژھان۔ اسلامن چھُ حل تھوٚومُت، مالدارا، ژےٚ چھُے مال مُبارک، مگر أمۍ سُنٛد غریٖب سُنٛد تھٲیزِ خیال۔ اور اکھ روایت کرٕ بہٕ یتھ جایہِ عرض، مضموٗن کرو پتہٕ مُکمل۔ امام بخاری نور اللہ مرقدہ لیوٚکھ، نبی علیہ السلامو فرموو، وُنہِ آو نہٕ سُہ مسعود صٲب سُہ زمانہٕ کینٛہہ، مگر سُہ زمانہٕ یی، توٚتام یی نہٕ قیامت کینٛہہ، تِکیٛازِ یہِ چھُ میٲنۍ پیغمبرن فرمومُت علیہ الصلوۃ والسلامو۔ فرمووُکھ، اکھ زمانہٕ یِیہِ، نفر کرِ پنُن کار بنٛد، یعنی دُکان کرِ بنٛد۔ کیٛازِ؟ ہے، مےٚ چھُ زکوٰۃ دِنہِ گژھُن۔ یہِ تُلہِ زکوٰۃ ٹھیلہٕ تہٕ پھیرِ پنٕنۍ سوٲرۍ کرِ استعمال، یُس تٔمِس سوٲرۍ آسہِ، تٔمِس گُر آسہِ ہا، کیٛاہ آسہِ ہا، یہِ کرِ پنٕنۍ سوٲرۍ اختیار، علاقہٕ پتہٕ علاقہٕ پھیرِ، رٹن وول آسٮ۪س نہٕ کٕہٕنۍ تہِ۔ یہِ واپس شامس، أمِس آسہِ نہٕ کٕہٕنۍ تہِ رٹن وول۔ تہٕ اَسہِ پَزِ دِنہٕ والٮ۪ن خیال تھاوُن کہِ بہٕ چھُس نہٕ غریٖبس مدد کران کینٛہہ، بلکہِ غریٖب چھُ مےٚ فرض نکھٕ والنس منٛز مدد کران۔ مےٚ چھُنہ فرض یہِ، مگر یہِ فرض ہٮ۪کہٕ بہٕ تیٚلہِ ادا کٔرِتھ، ییٚلہِ مےٚ اَتھ رٹن وول بُتھِ کانٛہہ آسہِ۔ تو غرض، یُس سمٲجی معٲشی عدم استحکام یہِ آسہِ دُنیاہس منٛز، تتھ تھوو حل یورٕ کٔڑِتھ، ہٮ۪س تھٲیزِ چٲنِس مالس منٛز چھُ ییٚمِس غریٖب سُنٛد حق۔ اکھ گٔے زکوٰۃٕچ پرسنٹیج طے کٔرِتھ۔ بیٚیہِ فرمووُکھ، یتھ تۄہہِ اوٚتانۍ تذکرٕ کوٚروٕ پننِس خطبس منٛز، زِ صدقاتن خٲطرٕ چھُنہٕ کانٛہہ وقت۔ تتھ فرموو نبی علیہ السلامو، "ان فی المال لحقا سوى الزکوٰۃ"، مالس منٛز چھُ یہِ زکوٰۃ ورٲے تہِ غریٖبن ہُنٛد حق۔ چاہے پتہٕ صدقہ فطر نیٖتو، صدقاتِ نافلہ نیٖتو۔ یُس بہٕ کتھ اوسُس کران، یُتھُے یہِ بحث گٔے، تتھ منٛز آو پتہٕ یہِ وٕچھنہٕ کہِ زکوٰۃ منٛز چھِ زٕ مسلہٕ۔ نمبر اکھ چھُ غریٖبس مدد، اور نمبر زٕ چھِ عبادت۔ اور عبادتس منٛز گژھِ بندٕ ہمیشہِ محتاط روزُن، مےٚ گوٚژھ زیادَے پہنس گژھُن، مےٚ گوٚژھ نہٕ کم روزُن کینٛہہ۔ اور انفاق للفقراء، غریٖبن کتھ صوٗرتس منٛز گژھِ مدد؟ بہٕ چھُس یہِ کرنسی ہٕنٛز کتھ کران۔ چٲنۍ چھِ زٔمیٖنَس پٮ۪ٹھ، سۄن چھُ آسمانَس پٮ۪ٹھ۔ نبی صٲبنِس زمانہٕ چھُ اَتھ قۭمَتھ برابر۔ مگر وٕنکیٚن کِس دورَس منٛز تمام علماء کرام فرماوان زِ نہ، معیار بناو کرنسی خٲطرٕ چٲنٛدۍ۔ اَتھ منٛز چھِ زٕ فٲیدٕ۔ نمبر اکھ، غریٖبَس تہِ چھُ فٲیدٕ، زیادٕ پَہنَس لُکھ بَنَن دِنہٕ وٲلۍ۔ اور نمبر زٕ، ژےٚ چھُے پانَس عبادتَس منٛز احتیاط زِ اگر، چلو، اگر تَتہِ پروردگارَس سۄنٕے پسنٛد اوس، مگر ژےٚ چھُے سۄنہٕ کھۄتہٕ زیادٕ زکوٰۃ دِژمٕژ، سُہ گژھِ نہٕ ضایع۔ تہٕ غرض، سۄنُک نصاب 7.5 تولہٕ، چاندِ ہُنٛد نصاب 52.5 تولہٕ، اور اگر کرنسی آسہِ، سُہ کرنسی چھِ کنوٲٹ کرٕنۍ تَمہِ ساتہٕ کہِ مےٚ یِنا 612 گرام تولہٕ چاندِ ہُنٛد کیٛاہ ویلیو بَنہِ ییٚمہِ دۄہ مےٚ زکوٰۃ دِنۍ آسہِ، چوٗنٛکہِ اَتھ چھُ دۄہے دۄہے صُبحس شامَس بدلا روزان، یِم پٔتمٮ۪ن 6-7 رٮ۪تو پٮ۪ٹھ زیادَے پَہنَس گژھان، تہٕ اس لیے ہٮ۪کو نہٕ أسۍ کانٛہہ فگر طے کٔرِتھ کِہیٖنۍ۔ البتہ تِم وٕچھن زکوٰۃ دِنہٕ وٲلۍ زِ اگر مےٚ کرنسی زکوٰۃ دِنۍ چھِ، 612 گرامن چاندِ کیٛاہ چھُ آز ویلیو، مےٚ نِش چھا تیٖژ کرنسی موٗجوٗد؟ اگر چھم، بہٕ دِمہٕ زکوٰۃ 2.5%، اگر بہٕ تَمہِ کم چھُس، تیٚلہِ چھم نہٕ دِنۍ کینٛہہ، اگر تَمہِ زیادٕ چھُم، زکوٰۃ دِمہٕ بہٕ سٲرسٕے حظ۔ محبت وہی جو دل سے ہو، عبادت وہی جو دل سے ہو، دعا وہی جو دل سے نکل آئے، بات وہی جو دل سے کہی جائے، دوست وہی پکا جو دل سے ساتھ نبھائے۔ رشتہ وہی بے جوڑ جو دل سے جوڑا جائے۔ دل سے ہی تو ہوتے ہیں ارادے چٹان سے۔ دل سے ہی تو بنتے ہیں گھر خالی مکان سے۔ دل سے بنی ہر چیز پشتوں تک چلتی ہے، اس لیے خیبر سیمنٹ کا ذرہ ذرہ دل سے بنا ہے، تاکہ آپ جو کچھ بھی بنائیں، دل سے بنائیں۔ خیبر سیمنٹ، دل سے بناؤ۔ أسۍ چھِ أکِس کمپلیکس دُنیاہَس منٛز روزان وٕنکیٚس۔ یہِ چھُنہٕ تیوٗت سِمپل، یہِ چھُنہٕ تیوٗت بیسِک کینٛہہ، یُس یَتھ دورَس منٛز یِم سٲری معاملات طے گٔے، حالانکہِ یِم ٲسۍ بَڑٕ دوٗر رَس، اَتھ چھُ وِجن اَکھ پَتہٕ کَنۍ۔ بِلکُل۔ تہٕ مگر اِولیوٗشن گوٚو اِکنامِکسَس۔ صحیح۔ آز چھُ، بہٕ نِمو مثال کہِ یہِ چھُ بَڑٕ سِمپل یہِ طریٖقہٕ اگر أسۍ ایپلاے کَرو أکِس تاجرَس پٮ۪ٹھ۔ صحیح۔ مگر یہِ چھُ یِہوٚے معاملہٕ چھُ بَڑٕ کمپلیکس بَنان اگر أسۍ مُلٲزمَس پٮ۪ٹھ کَرو یہِ لاگوٗ۔ بِلکُل۔ تٔمِس بِچارَس چھِ ہنا دِوان، ترٛاوان اکاونٹَس منٛز، ہنا چھِس تھاوان جی پی فنڈَس منٛز، ہنا چھِس تھاوان LIC policy منٛز۔ مطلب، تٔمِس چھُ آسان بِچٲرِس چھٔکرِتھ أنٛدرَم۔ صحیح۔ سُہ کیٛاہ کَرِ یِمَن معاملَن منٛز؟ بِلکُل، بِلکُل، یہِ چھُ بِلکُل آسان۔ تۄہہِ کوٚروٕ ترجمٲنی تمام تَمہِ طبقٕچ، یُس اَسہِ تنخواہ دار طبقہٕ چھُ۔ اَتھ وَنو أسۍ تنخواہ دار طبقہٕ۔ یہِ چاہے پَتہٕ سرکٲرۍ سطحَس منٛز چھا، پرٛایویٹ سیکٹرَس منٛز چھا، کُنہِ جایہِ چھُ تنخواہ دار طبقہٕ سون چھُ، یِہٕنٛز آمدنی چھِ محدوٗد آسان، یہِ چھِ آسان چھٔکرِتھ۔ مثلاً، اگر بیٚیہِ یِمہٕ بہٕ واپس، اکھ جوان چھُ، أمۍ پوٚر لیوٚکھ، أمِس تہِ چھُنہٕ پانَس کٕہٕنۍ تہِ سورُس، یہِ چھُ غریٖب۔ مگر وۄنۍ بَنے أمِس کُنہِ جایہِ پَرنہٕ لیکھنہٕ پَتہٕ بَنے أمِس مُلازمت۔ یہِ بَنیو مُلٲزِم، أمِس یی تنخواہ، یہِ یی رٮ۪تہٕ حساب، یہِ یی ہفتہٕ حساب، کِتھ پٲٹھۍ یی أمِس؟ یہِ حظ لوٚگ مُلٲزِم۔ أسۍ کَرو سپوز، بہٕ کَرٕ نہٕ کانٛہہ فِگر، سپوز کَرو أسۍ طے، مثال پٲٹھۍ، مثال خٲطرٕ بہٕ تھاوٕ بیٚیہِ عرض کٔرِتھ، بہٕ کَرٕ نہٕ کانٛہہ نِصاب طے کینٛہہ۔ اَسہِ حظ کوٚر طے، یِم حظ چھِ رۄپیَس 50,000 یا 60,000 رۄپیہِ، یَتھ یہِ 612 گرام چٲنٛدۍ چھِ یِوان۔ یعنی نِصاب حظ چھُ سپوز خٲطرٕ رۄپیَس 60,000۔ مےٚ حظ توٚر آز تنخواہ، مےٚ تٔرۍ 50,000، یہِ آو مےٚ نِش۔ مےٚ اوس تنخواہ 70,000، مگر نقد دِتُکھ مےٚ 50، 10 تھٲیِکھ پانَس نِش، یَتھ تُہۍ جی پی فنڈ وَنو، این پی کیٛاہ کیٛاہ چھِ تِم چیٖز آسان، 2010 برونٛٹھ، 2010 پَتہٕ یِم مُلٲزِم، تِمَن چھِ پَنٕنۍ پَنٕنۍ مسٲیِل آسان، یہِ روٚٹ گورمٮ۪نٛٹَن پانَس نِش۔ مےٚ ٲسۍ 70 تنخواہ، 50 دِتِکھ، 10 رٔٹِکھ اوٗرۍ اور 10 گٔے یِم پالسی وغٲرٕ کینٛژھا، ٹھیٖک؟ بہٕ کیٛاہ چھُس؟ بہٕ چھُس وۄنۍ غریٖبٕے۔ بہٕ چھُس وۄنۍ، ییٚلہِ وۄنۍ یہِ گژھِ نہ حظ خرٕچ تہِ، نَیہِ رٮ۪تہٕ یی بیٚیہِ یِتھَے پٲٹھۍ تنخواہ۔ یہِ تہِ گژھِ خرٕچ، کینٛہہ بَچہِ۔ اَکھ دۄہ آو، دۄیہِ ریٚتہِ، ترٛیٚیہِ ریٚتہِ، أمِس میٲنِس بٲیِس نِش گوٚو اٮ۪کاوُنٛٹَس منٛز رۄپیَس 60,000 جمع۔ مثلاً 5 تٲریٖخ، أمِس وَنہِ شریعت، ژٕ بَنیوکھ مالدار حظ۔ یُس ہُمو روٚٹمُت چھُ پننہِ ضٲبطہٕ اعتبار، أمۍ سٕنٛدِ بیسِک پے یُک 10% آ، دوٗن 8% آ، کیٛاہ چھُکھ روٚٹمُت، سُہ اوٚن نہٕ اَسہِ یَتھ منٛز جمع کٔرِتھ کینٛہہ۔ أمِس نِش پانَس نِش کیٛاہ چھُ، یہِ آو أمِس نِش۔ أمِس وَنہِ شریعت، ژٕ گوٚکھ مالدار، ژٕ تھاو ڈیٹ یاد، بہٕ حظ بَنیوس 5 رمضان، 10 رمضان، 5 محرم، 5 ربیع الاول، یُس وَٹ کیٛاہ اوس أمِس، بہٕ بَنیوس مالدار۔ یُتھُے یہِ مالدار بَنہِ، أمِس پٮ۪ٹھ گژھن کینٛہہ حُکُم نٲفِذ۔ گۄڈٕنیُک حُکُم گژھِ نٲفِذ زِ وۄنۍ روٗدُکھ نہٕ صدقہٕ خٲرات رَٹنَس لایق کینٛہہ، تِکیٛازِ وۄنۍ چھُکھ ژٕ مالدار، وۄنۍ چھُکھ نہٕ ژٕ غریٖب، اس لیے رٔٹۍ زِ نہٕ ژٕ صدقہٕ خٲرات کُنہِ جایہِ، نہ کھیٚیہِ زِ صدقُک مال، نہ کھیٚیہِ زِ زکٲژ خٲراتُک مال، تِکیٛازِ ژٕ چھُکھ مالدار۔ پَکھ حظ برونٛٹھ، روز، ژےٚ روزی سیلری یِوان، سُہ روزِ خرٕچ گژھان۔ یُتھُے نَیہِ ؤری بیٚیہِ یِہوٚے تٲریٖخ یی، بیٚیہِ یِہوٚے تٲریٖخ، اَمہِ وِزِ وٕچھ ژٕ مےٚ کیٛاہ بیلنس۔ یہِ چھُ مُمکِن بیلنس آسہِ زیٖرو، یہِ تہِ چھُ مُمکِن بیلنس آسہِ 70 علاوٕ، 60 علاوٕ۔ اگر زیٖرو ٲس، أمِس دَپہِ شریعت، ژےٚ چھے نہٕ، ژٕ چھُکھ روٗدمُت غریٖب، ژٕ چھُکھ نہٕ مالدار روٗدمُت، تِکیٛازِ یہِ روٗد نہٕ پوٗرٕ ؤریَس مالدار کینٛہہ۔ یہِ گژھِ اَپ ڈاوُن، زیٖرو گوٚژھ نہٕ گژھُن۔ مگر یہِ بیٛاکھ سۭتی چھُنہٕ حظ، أمِس چھُ 50، 60، 80، 70 ساس رۄپیہِ اَمہِ ساتہٕ جمع، ییٚمہِ ساتہٕ أمِس ؤری گوٚو، أمِس وَنہِ شریعت، یُس ژےٚ سیوِنٛگ اَتہِ چھے، اَتھ دِ ژٕ زکوٰۃ یِتسٕے رقمَس۔ اَمہِ پَتہٕ یُس أمِس گورمٮ۪نٛٹَن یا پنٛنہِ فٔرمہِ، پنٛنہِ کمپنی، پنٛنیو اصوٗلو مُطٲبِق أمۍ سُنٛد فیوٗچر مدِ نظر تھٲوِتھ، أمۍ سُنٛد کانٛہہ مال پانَس نِش روٚٹمُت چھُ، یَتھ منٛز نہٕ مُلٲزمَس کانٛہہ اختیار آسان چھُ، جی پی فنڈ ؤنۍ توس یا بیٚیہِ کانٛہہ یُس تِمن تِہنٛدِ تنخواہ منٛز تِم نٮ۪بر کڑان چھِ، سُہ چھُ آسان أمۍ سٕے مُلٲزمہٕ سٕنٛدِ بہبوٗدی خٲطرٕ تِمو کوٚرمُت۔ چوٗنٛکہِ یہِ چھُ أمۍ سُنٛد مال، مگر یہِ چھُنہٕ أمۍ سٕنٛدِس مِلکیتس منٛز یِوان کینٛہہ۔ شریعت دَپہِ أمِس، یوٚتام نہٕ یہِ چٲنِس مِلکیتس منٛز یی کِہیٖنۍ، توٚتام کھسی نہٕ ژےٚ زکوٰۃ اَتھ کینٛہہ۔ تِکیٛازِ چھُ یہِ چون مال، مگر ژٕ چھُکھ نہٕ اَتھ مٲلکٕے زانٛہہ بَنیومُت۔ اَتھ برخلاف تنخواہ، چوٗنٛکہِ تنخواہ چھِ آز اٮ۪کاوُنٛٹَن منٛز یِوان۔ اٮ۪کاوُنٛٹ چھُس بہٕ پانَے چلاوان۔ یہِ چھُ میٲنِس اختیارَس منٛز۔ مےٚ کوٚڑ نہٕ تَتہِ پونٛسہٕ کٕہٕنۍ، مےٚ اوس نہٕ ضوٚرتھٕے، سُہ چھُ تٔتی۔ مگر چوٗنٛکہِ سُہ چھُ میانہِ کسٹڈی منٛز آمُت، اَتھ برخلاف یُس ہُہ تہِ چھُ، جی بی فنڈ کِس دفترَس منٛز یا یِم تہِ مےٚ گورمنٹ میانہِ تنخواہ منٛز کینٛہہ وضع کران چھِ، سُہ چھُنہٕ تِہنٛدِس، سُہ چھُنہٕ میٲنِس اختیارَس منٛز آمُتُے۔ ٹھیٖک چھُ، میٲنِس پے سلپ منٛز چھُ لیکھنہٕ آمُت، یُس مےٚ سٹیٹمنٹ نیرِ تَتھ منٛز چھُ لیکھنہٕ آمُت، مگر میانہِ کسٹڈی منٛز چھُنہٕ سُہ آمُت کِہیٖنۍ۔ اس لیے چھُ فقہا لیکھان، یُس جی بی فنڈ چھُ، اَتھ پٮ۪ٹھ چھُنہٕ زکوٰۃ توٚتام کھسان کہِ یوٚتام نہٕ میٲنِس قبضس منٛز یی۔ ییٚلہِ میٲنِس قبضس منٛز آو، پتہٕ یُس مےٚ ڈیٹ زکوٰۃ دِنُک چھُ، اگر یہِ توٚتام موٗجوٗد اوس، تیٚلہِ کھسہِ، یہِ گژھِ تَتھ منٛز ایڈ اور اَتھ کھسہِ زکوٰۃ حظ۔ مگر یہِ اصوٗل چھُنہٕ اکاؤنٹن پٮ۪ٹھ کینٛہہ، بینک اکاؤنٹن پٮ۪ٹھ۔ چوٗنٛکہِ سُہ چھُ مےٚ پننِس اختیارس منٛز سُہ مال سورُے حظ۔ تہٕ یُس زن وۄنۍ أسۍ والنٹیرلی چھِ کران انشورنس۔ ٹھیٖک۔ تَتہِ تہِ رِٹٲرنٕز یِوان۔ صحیح۔ تَتھ تہِ چھا سُے اصوٗل کہِ ییٚمہِ دۄہ تِم تُہنٛدِس اکاؤنٹس منٛز ٹرانسفر گٔے پونٛسہٕ، بینِفِٹس؟ وٕچھ حظ، کینٛہہ چیٖز چھِ تِم فی نفسی، بہٕ کرٕ نہٕ انشورنس پٮ۪ٹھ کتھ کِہیٖنۍ، تِکیازِ زیٹھِ موضوع۔ اچھا۔ یہِ گژھِ واریاہ زیوٗٹھ موضوع، اَمِکۍ جوٲز حدوٗد کیٛاہ چھِ، ناجٲیز حدوٗد کیٛاہ چھُ۔ بس اصوٗل اکھ تھاوو أسۍ یاد، سُہ گوٚو یہِ، سُہ مال یتھ پٮ۪ٹھ میون اختیار چھُ، یہِ چھُ چاہے میٲنِس چندس منٛز چھا، میٲنِس اکاؤنٹس منٛز چھا، یا مےٚ چھا یہِ کُنہِ جایہِ انویسٹ کوٚرمُت، یہِ چھُ میٲنِس اختیارس منٛز، مےٚ چھِ اتھ پٮ۪ٹھ زکوٰۃ دِنۍ۔ اور سُہ مال یُس نہٕ میٲنِس قبضس منٛز آمتُے چھُ، تتھ منٛز کرو مثال یِہوٚے جی بی فنڈٕچ عرض، اتھ چھنہٕ مےٚ زکوٰۃ دِنۍ کینٛہہ حظ۔ أسۍ کرو کنکلوٗڈ یہِ زکوٰتُک معاملہٕ۔ زکوٰۃ کس ہٮ۪کو دِتھ؟ آ، بِلکُل۔ یُس قرآنِ پاکن کوٚر امیُک تذکرٕ پانے کہِ زکوٰۃ حظ چھِ دِنۍ غریٖبن، مسکیٖنن، محتاجن، مسافرن، اور شروٗعات چھِ کرٕنۍ پننہِ رشتہٕ منٛز۔ اچھا، سُہ چھُ بٔڑ کتھ۔ شروٗعات چھِ کرٕنۍ بس اکھ زٕ، مثلاً بہٕ ہٮ۪کہٕ نہٕ پننٮ۪ن شُرٮ۪ن یا پننِس مٲلِس ماجہِ، یِمن ہٮ۪کہٕ نہٕ بہٕ دِتھ زکوٰۃ۔ بٲیِس ہٮ۪کا دِتھ؟ بٲیِس ہٮ۪کو دِتھ۔ رشتہٕ، اور اتھ چھُ ڈبل ثواب۔ اگر بہٕ عام غریٖب، مےٚ چھِ زٕ غریٖب برونٛہہ کنہِ، اکھ چھُم دوٗر دراز بیٚیہِ محلُک، بیٛاکھ چھُم پنُن بوے۔ بہٕ چھُس سمجھان، وَلہٕ بٲیِس دِمہٕ نہٕ کینٛہہ، دوٗر دراز أمۍ سٕے دِمو۔ مگر شریعت دَپان، اگر ژٕ بٲیِس دِکھ، یہِ چھُ مُستحق، ژےٚ میلنَے زٕ ثواب، اکھ زکوٰۃ دِنُک، بیٚیہِ رِشتَس واتنُک۔ شروٗعات چھِ کَرٕنۍ پننہِ رِشتہٕ پٮ۪ٹھ اور اَمہِ پَتہٕ پننہِ ہمسایہِ دٲری پٮ۪ٹھ، اَمہِ پَتہٕ نیرو وارٕ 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 نٮ۪بر أسۍ۔ لیکن اکثر بیشتر أسۍ دوٗر چٮ۪ن جایَن خرٕچ کَرُن واریاہ ثواب سمجھان، قریٖب جایَن چھِنہٕ خرٕچ کَرُن ثواب سمجھان کِہیٖنۍ۔ اکھ صدقہ نافلہ اوس، اللہ تعالیٰ کٔرِن سارنٕے ناظریٖن حرمِ پاکُک دیٖدار عطا، اَسہِ تہِ کٔرِن تورٕچ حٲضری عطا، مسعود صٲب تۄہہِ تہِ مےٚ تہِ سارنٕے سٲتھیَن۔ حضرت ابو طلحہ انصاری رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ قرآنِ پاکٕچ آیت "لن تنالوا البر" نٲزِل گٔے، تِمن اوس باغ اکھ، یُس آز مسجد نبوی منٛز شٲمِل گوٚمُت چھُ۔ تِمو کوٚر عرض، مےٚ حظ چھُ ٹوٹھ یہِ باغ، بہٕ کرٕ ہا یہِ صدقہٕ، سۄ نفلی صدقہٕ۔ حضور علیہ السلام فرموو، "ذالک مال رابح"، یہِ کیٛاہ سا چھُ اصل مال، یہِ کیٛاہ سا چھُ اصل مال، کوٚرُکھ قبوٗل۔ پتہٕ فرمووُکھ، ابو طلحہ، ژٕ وٕچھ پننِس گرس منٛز، خاندانس منٛز ما چھُ کانٛہہ مُستحق، یہِ دِ تِمنٕے۔ امیٖرن کوٚر یہِ قبوٗل تہِ گۄڈٕ، اور اَمہِ پتہٕ کوٚرُکھ دِنہٕ وٲلِسٕے آرڈر کہِ ژٕ وٕچھ پننِس رِشتس منٛز، تِکیٛازِ نیٚبرِمِس چھَنہٕ پتہ آسان رِشتٕکۍ حالات کینٛہہ۔ یہِ چھُ آسان نفرس پانے پتہ میانہِ رِشتٕکۍ حالات کیٛاہ چھِ، اور اتھ منٛز چھُ غریٖب مسکیٖنس منٛز پرٛیارٹی کٕمن دِنۍ؟ پننِس رِشتس، اور اَمہِ پتہٕ پکو أسۍ برونٛٹھ کُن حظ۔ سسٹم یہِ چھُ زکاتُک، یہِ لوٚگ تھوڑا کینٛژھ کال پٮ۪ٹھ آرگنایز گژھنہِ۔ اوٚتام اوس یہِ فرد تہٕ فرد، فرد تہٕ افراد۔ وۄنۍ گٔے کینٛہہ افراد جمع، تِمو لوگ یہِ آرگنایز کرُن۔ اَسہِ چھُ پوٗرٕ مُلکَس منٛز تہِ اکھ زکات فنڈ اکھ پراپرلی منیج یِوان کرنہٕ۔ تہٕ اَتھ بارَس منٛز ہیٚکوا تُہۍ کانٛہہ رٲبٔریا کٔرِتھ؟ بِلکُل، یِم یہِ کرن، یہِ اصل کٲم، یہِ چھِ اکھ منظم کٲم، اور ییٚمہِ ساتہٕ تہِ کیٛاہ چھِ اَتھ وَنان، انتظٲمی ارباب انتظام ٲسۍ، یہِ اوس اکھ نظام اکھ بٔنِتھ آسان۔ اتھ منٛز ٲس آسان زکوٰۃ وصوٗل کرن وٲلۍ افراد تہِ، زکوٰۃ تقسیٖم کرن وٲلۍ افراد تہِ، یِمن نِش پوٗرٕ مُلکُک سُہ سسٹم اوس، نظام اوس بٔنِتھ آسان۔ اگر یہِ بنہِ، بہتریٖن چھُ، مگر اتھ منٛز چھِ شرعی رہنمٲیی ضروٗری حٲصِل کرنہِ۔ یِمن جوانن، یِمن بُزرگن، یِمن سٲتھین امیُک جذبہٕ آسہِ، تِمن چھُ جذبہٕ واریاہ اصل اور تِہُنٛد جذبہٕ چھُ لایقِ تعریٖف تہِ، لایقِ تحسیٖن تہِ۔ مگر اتھ سۭتۍ سۭتۍ چھِ مذہبی ذمہٕ دٲری چھِ، أسۍ گٔے، چوٗنٛکہِ یہِ چھُ مذہبی معاملہٕ اکھ، یہِ چھِ اکھ عبادت اکھ۔ یہِ عبادت گٔژھ نہٕ دُنیا دٲری بنٕنۍ کینٛہہ۔ تو تتھ منٛز ہٮ۪کن تِم رہنمٲیی حٲصِل۔ یہِ چھُ بہتریٖن جذبہٕ اکھ، تاکہِ کُنہِ ساتہٕ چھُ گژھان کٲم، أکسٕے نفرس چھُ سورُے واتان، باقین چھُنہٕ واتان کینٛہہ۔ اگر یہِ اکھ منظم شکل بنہِ، تمہِ خٲطرٕ پیٚیہِ بھرپوٗر محنت کرٕنۍ۔ یتھ علاقس منٛز تہِ بنہِ، یِتھ پٲٹھۍ مُلکی سطحس پٮ۪ٹھ، ریاستی سطحس پٮ۪ٹھ، صوٗبٲیی سطحس پٮ۪ٹھ بنہِ، تتہِ کٮ۪ن علماہن سۭتۍ پزِ تِمن رٲبطہٕ کرُن اور تِم سمجھاون تِمن مذہبی اقدار کیٛاہ چھِ امہِ خٲطرٕ، تاکہِ مذہبی حُکم تہِ گژھِ پوٗرٕ اور اجتمٲعی ضروٗرت تہِ گژھِ پوٗرٕ۔ زکوٰۃ ماہ رمضان میں ہی فرض نہیں ہے، اور یہ اس کو جو ہم نے لایا ہے اس میں، صرف ماہ رمضان میں صدقات ہیں، زکوٰۃ بھی ہو سکتا ہے، لیکن زکوٰۃ پورے 12 سال بھی دیا جا سکتا ہے۔ لیکن جو سب سے اہم صدقہ ماہ رمضان کے حوالے سے فرض ہے، وہ ہے صدقہ فطر۔ صدقہ فطر۔ بالکل، صدقہ فطر کا تعلق رمضان سے ہے، اس کا تعلق روزے سے ہے، اسی کو کہا زکوٰۃ الفطر۔ حضرت نبی علیہ الصلوٰۃ والسلام نے اس کی ترغیب دی ہے، اس کا حکم دیا ہے، بلکہ حدیث میں تو بخاری میں لفظ ہے، فرض رسول اللہ صلی اللہ علیہ وسلم زکوٰۃ الفطر۔ نبی علیہ السلام نے تو اس کو لازمی حصہ، جز قرار دیا ہے۔ اسی لیے فقہا فرض کے درجے میں بھی لیتے ہیں، واجب کے درجے میں بھی لیتے ہیں۔ اور اس میں جو آپ کے ذہن میں جو بات ہے وہ یہی ہوگی کہ ہم صدقہ فطر جب ادا کریں گے تو ہم کس چیز کا خیال رکھیں گے۔ نبی علیہ السلام نے جو اس صدقہ فطر کی جو مقداریں بیان کی، وہ بڑی عجیب غریب ہیں۔ وہاں انسان سوچتا ہے کہ اللہ نے ہمارے اس عظیم الشان پیغمبر حضرت محمد عربی صلی اللہ علیہ وسلم کو کتنے علوم اور فنون اور آئندہ زمانے میں آنے والے احوال سے پہلے ہی باخبر کیا تھا۔ تو انہوں نے، چونکہ مالداروں کے طبقے مختلف ہوں گے، ایک آدمی مالدار ہے، وہ 1 لاکھ کا مالدار ہے، لیکن وہیں اس کا دوسرا بھائی، وہ 1 کروڑ کا مالدار ہے، اس سے ایک زیادہ بھی ہو سکتا ہے، ایک ایک زیرو بڑھاتے جائیے تو مال بڑھتا جائے گا۔ تو نبی علیہ السلام نے چند چیزیں صدقہ فطر میں طے فرمائی ہیں، مثلاً گیہوں، جو، مطلب کٕنٕک۔ کٕنٕک، وُشکہٕ، وُشکہٕ۔ ژامن، ژامن۔ کھٔزٕر، کھٔزٕر۔ کشمش۔ کشمش۔ یہ پانچ چیزیں حضور نے اس میں طے کر دی ہیں اور ان کا وزن بھی طے کر دیا ہے۔ کشمش، ژامن، کھٔزٕر، یِمن ہُنٛد وزن آو طے کرنہٕ 1 صاع، یعنی تقریباً 3.5 کلو۔ اور یُس یہِ اکھ چیٖز روٗد کٕنٕک، یہِ چھُ نصف صاع، یعنی 1.75 کلو۔ 1.75 کلو۔ علماء امام صٲب مسجد منٛز بٔنِم فگر ونان کہ 1.75 کلو یُس بازرس منٛز اوٹ چھُ، تتھ چھُ قۭمتھ یہِ، یہِ دیٖزِ۔ مگر یہِ چھُ اَسہِ تہِ وٕچھُن، بہٕ چھُ میٲنۍ شُرۍ یُس کینٛژھا مینٛژھا کھٮ۪وان چھِ، سُہ کۭتِس چھِ تِم کھٮ۪وان؟ یُس کینٛژھا، أسۍ چھِنہ شُرٮ۪ن کینٛژھا مینٛژھا، سُہ کیٛاہ چھُ آسان؟ اکثر بیشتر چھِ أسۍ کران کوٗشِش، وَلہٕ حظ مولوی صٲبن ووٚن نا، 30 رۄپیہِ، 40 رۄپیہِ، 50 رۄپیہِ، بہٕ دِمہٕ یُتھُے۔ نہ، ژٕ وٕچھ چٲنۍ شُرۍ۔ حضرت علی رضی اللہ تعالیٰ عنہ اور حضرت عبداللہ ابن عمر رضی اللہ عنہ فرمو، لُکو، ییٚلہِ پروردگارن مٲلی وسعت عطا کٔر، تیٚلہِ گژھِ صدقہ فطرس منٛز تہِ وسعت کرٕنۍ۔ اکھ گوٚو بٲرۍ ؤژھ نکھ، بیٛاکھ گوٚو شوٗبدار پٲٹھۍ پروردگار سٕنٛدِس دربارس منٛز پیش کرُن۔ یِمن پروردگارن مٲلی وسعت دِژمٕژ چھِ اور الحمدللہ اتھ پٮ۪ٹھ چھِ عمل تہِ کران لُکھ، تِم چھِ پننہِ خٲطرٕ، مےٚ آسہِ صدقہ فطر دیُن، بہٕ حظ دِمہٕ اعلیٰ درجُک کھٔزٕر پٔر ہیڈ 3.5 کِلوٗ، یُس اعلیٰ درجُک آسہِ۔ مثلاً اعلیٰ درجُک کھٔزٕر چھُ 1000 رۄپیہِ تہِ کِلوٗ، سُہ ہیٚکہِ 1500 تہِ۔ اجوا چھُ ذرا زیادَے پَہنَس درٛوگ آسان، اجوائے مدینہ چھُ اَمہِ کھۄتہٕ زیادَے درٛوگ پَہنَس آسان۔ اگر مےٚ وُسعت چھِ، مےٚ پَزِ نہٕ ہُتہِ کٕنکَسٕے تھپھ کَرٕنۍ۔ کینٛہہ۔ کٕنُک چھُ کم سے کم مقدار، لیکن پرٛٮ۪تھ کانٛہہ نفر وٕچھِ بہٕ کَمہِ پایُک مالدار چھُس اور مےٚ کَمہِ پایُک صدقہ فطر پَزِ دیُن۔ کانٛہہ کَرِ پننہِ خٲطرٕ طے صدقہ کِشمِش 3.5 کِلوٗ، اہم یُس اصل کِشمِش یُس گرن منٛز کھٮ۪نہٕ خٲطرٕ استعمال کران، سُہ چھُنہٕ 400-500 رۄپیہِ کم بنان کِلوٗ کِہیٖنۍ۔ اَمہِ حساب دی۔ یِتھَے پٲٹھۍ ژامَن کرو استعمال تیٚلہِ 3.5 کِلوٗ، کھٔزٕر اعلیٰ سے اعلیٰ کوالٹی۔ ہاں، یُس اَمہِ بۄن آسہِ، یُس لۄکُٹ پہنَس مالدار آسہِ، مالدار چھُ مگر تیوٗت چھُنہٕ کینٛہہ، سُہ کٔرۍتن پننہِ خٲطرٕ طے کُس ہیوٗ چیٖز؟ کٕنٕک حظ۔ یُس یہِ نبی علیہ السلام یِم چیٖز طے کٔرۍ، اَمِچ بُنیٲدی وجہ چھِ یِہے، چوٗنٛکہِ مالدارن آسہِ تقسیٖم، اکھ آسہِ اَکہِ درجُک مالدار، بیٛاکھ آسہِ بیٚیہِ درجُک مالدار۔ پرٛٮ۪تھ کانٛہہ دِنہٕ وول کرِ طے، بہٕ کَمہِ درجُک مالدار چھُس، اور بہٕ چھُس نہٕ صدقہ فطر غریٖبس دِوان کینٛہہ، بلکہِ بہٕ چھُس یہِ پروردگار سٕنٛدِس دربارس منٛز اکھ تحفہٕ پیش کران۔ وۄنۍ کر تہٕ پانے طے، میانہِ ذٔریعہٕ یُس تحفہٕ پروردگار سٕنٛدِس دربارس منٛز میانی خٲطرٕ پیش گژھِ، یہِ کیُتھ شوٗبدار گژھِ آسُن حظ۔ ماہ رمضان کہِ حوالہٕ یہِ چھُ ویسے تہِ عبادتن ہُنٛد رٮ۪تھ چھِ سٲری تہٕ مگر یہِ چھُ خاص و خاص۔ تہٕ اَتھ منٛز چھُ صدقہ تہِ گژھان، اَتھ منٛز چھِ یِم سٲری چیٖز گژھان۔ مگر یہِ پروگرام ماہ رمضان کِس شروٗعاتَس منٛز ریکارڈ کَرُن تہٕ تۄہہِ تام واتناونُک مقصد چھُ یِہوٚے کہِ یہِ بَنہِ اَکھ راے بَنہِ تۄہہِ منٛز اِنڈِوِجوَل لیولہِ پٮ۪ٹھ تہِ تہٕ گَرٕ لیولہِ پٮ۪ٹھ تہِ، تاکہِ اَسہِ کیٛاہ چھُ کَرُن یَتھ رٮ۪تَس منٛز۔ رادر دین یوٗجؤلی چھُ، یُتھُے ٲخری عشرٕ چھُ آسان، تَمہِ کِس ٲخری جُمعہ پَتہٕ چھِ شروٗعات گژھان، شبِ قدرِ پَتَے چھِ شروٗعات گژھان کہِ یِہُس کوتاہ چھُ دیُن، صدقے فطر کوتاہ چھُ دیُن۔ پَتہٕ چھِ جلدی جلدی منٛز أسۍ یَپٲری ماز وٲلِس تہِ گژھان، بیکری وٲلِس تہِ گژھان تہٕ صدقہٕ تہِ مۄکلاوان اَپٲری تہٕ عیٖد پٮ۪ٹھ چھِ دَو ژھٕنان۔ تہٕ یہِ پروگرام کوٚر اَسہِ اَمہِ سب، عمران صٲبَس سۭتۍ اَمہِ سب کہِ تھوڑا راے گَنہِ، کیٛازِ یِنہٕ والٮ۪ن کینٛژن یِمن دۄہن منٛز، یِم وٕنہِ کینٛہہ ماہِ رمضانس کینٛہہ دۄہ وارٕ کارٕ چھِ وٕنہِ واریاہ، تہٕ تَتھ منٛز ہیٚکِو تُہۍ فٲصلہٕ کٔرِتھ کہِ کیٛاہ پَزِ کَرُن۔ تہٕ یہِ چھُس بہٕ ییٚتنَس یہِ کَتھ ضروٗری یَژھان وَنٕنۍ کہِ پوٗرٕ دُنیاہَس منٛز چھُ صدقے فطر اَکھ، یہِ چھُ لۄکُٹ صدقہٕ اَمہِ آیہِ اگر أسۍ وٕچھو اَتھ والیوٗم ییٚمہِ حِساب کہِ دیُن کوتاہ چھُ آسان، مگر ییٖتیٛاہ لُکھ یہِ دِوان چھِ، یہِ چھِ اَکھ واریاہ بوٚڑ اَماوُنٛٹ بَنان۔ تہٕ یہِ ہیٚکہِ یُس زَن یہِ پاورٹی ایلیویشن پروگرامز چھِ، یہِ ہیٚکہِ تَتھ منٛز ٹھیٖک ٹھاک کنٹربیوٗٹ کٔرِتھ، اگر یہِ بہتر پٲٹھۍ دِنہٕ یی۔ تہٕ قٲضی صٲب، آز تۄہہِ تھوٚوُ ہمیشہِ سٲنِس وَننَس عزت، تہٕ آز تھوٚوُ، أسۍ چھِ بٔڑۍ تُہٕنٛدۍ مشکوٗر۔ تُہُنٛد تہِ مشکوٗر، تۄہہِ دیُتوُ پنٛنٮ۪ن سامعیٖنَن سۭتۍ سَمکھنُک ذٔریعہٕ چھُ یِہوٚے، پنٛنٮ۪ن سامعیٖنَس اور لَچھِ بٔدٮ۪ن سامعیٖنَن تام واتناونُک ذٔریعہٕ چھُ یِہوٚے۔ تہٕ اِنشاء اللہ اَکھ حدیٖث پاک پیوٚو مےٚ یاد، الدال علی الخیر کفاعلہ، رٕژِ کامہِ پٮ۪ٹھ وَتھ ہاوَن وول چھُ تیُتھُے زَن چھُ پانَے رٕژ کٲم کَران۔ تہٕ اللہ تعالیٰ کٔرِنۍ یہِ قبوٗل تُہُنٛد فرماوُن تہٕ جزاک اللہ سون خیر۔ کَرُن۔ تہٕ بہرحال أسۍ چھِ بَڑٕ مشکوٗر تہٕ اِنشاء اللہ اُمید چھِ کہِ بیٛاکھ رمضان تہِ یی تہٕ تَتھ منٛز تہِ سَمکھو۔ بیٚیہِ کَرو اِنشاء اللہ۔ روزے زِندگی تہٕ اِنشاء اللہ ضروٗر۔ اِنشاء اللہ سُہ پروگرام کِس ٲخرَس منٛز چھُ اَسہِ چھِ پارٹنر تہٕ تِہِنٛدِ طرفہٕ تہِ چھُ مایہِ بوٚرُت تحفہٕ۔ جزاک اللہ خیرا۔ اللہ تعالیٰ کٔرِن تۄہہِ تہِ اور یِمن تہِ یِہِنٛدِ طرفہٕ یہِ تحفہٕ چھُ، تِمن تہِ کٔرِن خٲر و برکت عطا اور بیٚیہِ کٔرِن ہر اعتبارٕ تمام چیٖزن منٛز اخلاص عطا اور بیٚیہِ کٔرِن مقبولیت عطا۔ آمین۔